السلام علیکم ناظرین، میں ہوں میزبان یاسر، ایک نئے ولاگ کے ساتھ حاضر خدمت۔ اس وقت ہم نکلے ہیں گھر سے۔ آج ہمیں اس وقت کوئی آئیڈیا نہیں ہے کہ کس زیارت شریف پر ہم ابھی جائیں۔ ابھی ہم ڈھونڈ رہے ہیں میپ پر، جو نزدیک میں ہی زیارت شریف ہوگی، وہیں پر آج ہم جاتے ہیں۔ تو آپ بنے رہیے گا ویڈیو میں، ملتے ہیں آگے انشاءاللہ۔ جی الحمدللہ، اب ہم نکلتے ہیں زیارت شریف کی طرف۔ سوپور سے 5 کلومیٹر دور ہے ووگوب، وہاں پر زیارت شریف ہے۔ انشاءاللہ پہنچ کے آپ کو بتائیں گے اس زیارت شریف کے بارے میں، اور پھر انشاءاللہ زیارت بھی کرتے ہیں۔ تو چلیے طفیل بھائی۔ بسم اللہ، توکلت علی اللہ، لا حول ولا قوة الا باللہ۔ تو بنے رہیے گا ویڈیو میں، ملتے ہیں آگے انشاءاللہ۔ جی الحمدللہ، ہم پہنچ چکے ہیں زیارت شریف۔ یہ آپ دیکھ سکتے ہو، میرے سامنے ہے زیارت شریف۔ ایک منٹ۔ جی، یہ ہے زیارت شریف، یہاں سے آپ دیکھ سکتے ہو۔ اس کے ساتھ ہی ہے یہ بڑے بڑے درخت، ان کو چنار کہتے ہیں ہم، جو کہ بڑے درخت ہے کشمیر کے۔ یہاں سے اس کا گیٹ ہے، یہاں سے اندر جانا ہے ہمیں۔ ماشاءاللہ، ہمارے سامنے ہے یہ زیارت شریف۔ ان کا نام ہے حضرت بہاؤالدین متقی رحمۃ اللہ علیہ۔ یہاں پر یہ چھوٹا سا بورڈ ہے، حضرت سید بہاؤالدین متقی رحمۃ اللہ علیہ۔ السلام علیکم دادا جی۔ تُہۍ چھِو حظ ٹھیٖک؟ پانہٕ چھِو حظ اَصٕل پٲٹھۍ؟ اَسہِ ؤنۍ تو تُہۍ یَتھ زِیارتہٕ کِس بارَس منٛز، یِمَن کیٛاہ چھُ ناو حظ؟ تہٕ یِم کَتِکۍ چھِ ٲسمٕتۍ حظ؟ تہٕ یِمَن کوٗتاہ ٹایم چھُ گوٚمُت ییٚتہِ حظ؟ السلام علیکم۔ وعلیکم السلام۔ یہِ حظ چھِ زِیارت ییٚتہِ دستگیٖر صٲبٕنۍ فرزند سُنٛد فرزند۔ أمِس چھُ ناو سید محی الدیٖن مُتقیٖن۔ یہِ حظ چھُ آمُت ختلانہٕ پٮ۪ٹھ۔ یہِ چھُ آمُت ختلانہٕ پٮ۪ٹھٕ اِسلام تہٕ دیٖن پھہلاونہٕ خٲطرٕ یوٚت۔ بِلکُل۔ أمۍ حظ یوٚتامَتھ أمِس پَنٕنۍ حِساب اوس، پَنُن کِتاب اوس، أمۍ حظ سٲرسٕے پھیوٗرمُت یَتھ۔ یہِ حظ چھُ حضرت امیٖرن ہُنٛد خلیٖفہٕ۔ بِلکُل۔ یہِ حظ اوس تِمن سۭتۍ سۭتۍ آسان۔ تِم ٲسۍ أمِس پَکناوان سۭتۍ سۭتۍ۔ پَتہٕ حظ چھِ اَکہِ وقتہٕ أمِس گٔمٕژ کِتاب اَکھ مٔشِتھ حضرت امیر کبیٖرَس۔ تٔمۍ حظ کٔر کٲم، تٔمۍ ووٚن أمِسٕے بُزرگَس، دوٚپُس، یِتھ پٲٹھۍ چھِ کِتاب اَکھ اَنٕنۍ ختلان پٮ۪ٹھ۔ یہِ حظ درٛاو، دوٚپُن، سُہ گٔے میٛٲنۍ کٲم اَنٕنۍ۔ یہِ حظ درٛاو اَمے وقتہٕ۔ مگر تہِ چھُنہٕ یاداش کینٛہہ، راتھ لٔگۍ سا، زٕ روز لٔگۍ سا، دۄہ لوٚگ سا۔ مگر أمۍ حظ أنۍ ختلان پٮ۪ٹھ کِتاب۔ یہِ حظ چھِ زیارت ووگُب۔ بِلکُل۔ ووگبَس منٛز سوپورَس مُتصِل۔ سوپور چھُ اَتہِ پٮ۪ٹھ 3 میٖل دوٗر۔ أمۍ نہ حظ چھُنہٕ مٲلہ وٲلہ مونمُت ییٚتہِ رَٹُن کینٛہہ۔ کیٛازِ أمِس حظ چھُ أسۍ کران ییٚتہِ پٲروٲنی۔ أمۍ سُنٛد بوٚڑ دۄہ چھِ أسۍ مناوان۔ کیٛاہ ہیوٗ؟ عیٖد زٕ۔ عیٖد زٕ۔ بٔڑ عیٖد تہٕ لۄکٕٹ عیٖد۔ بِلکُل۔ أسۍ حظ چھِ اَتھ کینٛہہ گَرٕ اَنان چھِ اوٹ پیٖتھ، توٚملہٕ اوٹ۔ ٹھیٖک۔ سُہ حظ چھِ أسۍ پَتہٕ راتَس کَران زَنہِ مۄہنی اَتھٕ بُتھ چھٔلِتھ۔ صُبحَس حظ چھِ کَران أسۍ کٲم، پَتہٕ یِوان چھِ یِم گامہٕ وٲلۍ سٲری، کھَسان گۄڈَے پنٛنِس مقبرَس پٮ۪ٹھ، تَتہِ منٛگان دعایہِ مغفرت۔ تَتہِ پٮ۪ٹھ حظ یِوان یِم اَتُتھ زیارتَس نِش۔ دِوان چھِکھ أسۍ یہِ ژۄچہِ ہنا، ژۄچہِ ہنا توٚبروٗک۔ بِلکُل۔ نِوان چھِ یہِ توٚبروٗک، مگر بیٚیہِ حظ چھُ اَتھ بَجہِ عیٖذ دۄہ وۄرثہٕ لگان۔ ٲٹھمہِ چھُ لگان اَتہِ وۄرثہٕ۔ تَتھ منٛز چھِ أسۍ کران کٲم، سُہ حظ چھِ أسۍ مناوان 4 بجہِ پٮ۪ٹھ تا کھۄفتن نٮ۪مازِ تام۔ نیٚبرۍ کِنۍ بٲگران چاے، قہوٕ، أنٛدرٕ آسان زیارتس منٛز ختم پران۔ آسان حظ چھُ واریاہ یہِ گام سٲلِم۔ یُس یہِ ووگُب چھُ، یہِ چھُ آسان سٲلِم اَمہِ دۄہ راتس أتی۔ تہٕ تٔتمہِ نہ حظ چھُنہٕ أمۍ مونمُت نہ مٲلہٕ نہ کانٛہہ چیٖز، تٔتمہِ چھُنہٕ کانٛہہ دۄہا یِوان أمۍ سُنٛد مناونہٕ کینٛہہ۔ جی، الحمدللہ، زیارت مکمل ہو چکی ہے۔ اب ہم نکلتے ہیں گھر۔ اگر آپ کو آج کا ہمارا یہ ولاگ اچھا لگا تو ہماری ویڈیو کو ضرور شیئر کریں، اور اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور سبسکرائب کریں۔ ملتے ہیں اب نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ۔